کمرشل چاہے کانٛہہ کمرشل بنایس ریزیڈنشل چاہے کانٛہہ ریزیڈنشل بنایس کروشت ستٕچ پراپرٹی أنۍ مےٚ یُس زن سیل آوُٹ چھُ کرُن برابر چھِ نالبد پورہ صفا کدل سِم تُہۍ ہیٚکِو وٕچھِتھ جناب آز سۄ آسہِ یتھ پراپرٹی منٛز برابر چھےٚ کُنوُہ شیٚتھ ستٕچ پراپرٹی یُس زن زٕ مَلرِ چھِ سۄ ریٹ دِمہٕ بہٕ آز دِمہٕ بہٕ سیوٚد پینچ سٹایلس منٛز ریٹ شاٹس منٛز یِژھ ڈیٖل چھِ مےٚ أنۍ مٕژ نالبن پورہ صفا کدل یُس زن مین روڈس پٮ۪ٹھ چھےٚ زٕ مَلرِ لینڈ یۄس زن اسہِ کمرشل پراپرٹی ہٮ۪کو أسۍ بنٲیِتھ مگر ریٹ دِمہٕ بہٕ سۄ آز دِمہٕ بہٕ سیوٚد ڈاوُن ٹاوُن سٹایلس منٛز ریٹ کدل برج أزِچ ڈیٖل چھِ مےٚ أنۍ مٕژ نالبن پورہ صفا کدل یۄس زن مین روڈس پٮ۪ٹھ چھےٚ جناب کمرشل ریزیڈنشل پراپرٹی زٔمیٖن زٕ مَلرِ مِلکیت لینڈ ویٖڈیوس منٛز روٗزیو بٔنِتھ بہٕ ہاوو تۄہہِ چھُکے سُمر زرگر آز چھِ أسۍ آمٕتۍ نالبن پورہ صفا کدل ییٚتھۍ مین روڈس پٮ۪ٹھ چھِ مےٚ أنۍ مٕژ ڈیٖل یپٲرۍ گوٚو چھتابل پُلیٖس سٹیشن تہٕ یپٲرۍ گوٚو صفا کدل کدل ٹھیٖک چھا أتھۍ مین روڈس پٮ۪ٹھ چھِ مےٚ أنۍ مٕژ کمرشل پراپرٹی جناب اگرے ڈِسمینٹل کرٮ۪س دُکان زٕ تہٕ کمپلیکٕس بنایہِ اسہِ ہیٚرِ کَنۍ ٹھیٖک چھا یہِ چھُ اسہِ برابر سیل آوُٹ کرُن سکریٖنس پٮ۪ٹھ آسہِ اسہِ ڈیرٮ۪کٹ آنر سُنٛد نمبر دِتھ ؤنِو تُہۍ کٔرِو کال مین روڈس پٮ۪ٹھ أنۍ مےٚ آز ڈیٖل یُس جناب کمرشل پراپرٹی چھِ ساروی کھۄتہٕ بہتر تہٕ افضل بیسٹ پراپرٹی جناب صفا کدل ہُل جا سِم تُہۍ ہیٚکِو وٕچھِتھ جناب آز سۄ آسہِ یتھ پراپرٹی منٛز برابر چھےٚ کُنوُہ شیٚتھ ستٕچ پراپرٹی یُس زن زٕ مَلرِ چھِ مِلکیت لینڈ نالبد پورہ صفا کدل یہِ پراپرٹی کمرشل پراپرٹی أنۍ مٕژ مےٚ پنٕنٮ۪ن ویوٲرزن خٲطرٕ ریزیڈنشل چاہے کانٛہہ ریزیڈنشل بنایس کمرشل چاہے کانٛہہ کمرشل بنایس سکریٖنس پٮ۪ٹھ آسیو ڈیرٮ۪کٹ آنر سُنٛد نمبر دِتھ ؤنِو تُلِو تُہۍ کٔرِو کال جناب اکھ تہٕ زٕ دُکان ہٮ۪کن یتھ بۄنہٕ کَنۍ آرام سان نیٖرِتھ بیٚیہِ نیرنس پٮ۪ٹھٕ زٕ کمرٕ تمہِ پتہٕ نیرنس پٮ۪ٹھٕ بیٚیہِ زٕ کمرٕ پٮ۪ٹھ نیرس ہال آرام سایز یِتھ پٲٹھۍ یی جناب 18 ٹھیٖک چھا تہٕ زیچھر یی اتھ برابر 34 سایز یُس زن برابر چھُ مین روڈس پٮ۪ٹھ کمرشل پراپرٹی أنۍ مٕژ بیٚیہِ وَنہٕ بہٕ اکہِ لَٹہِ کمرشل چاہے کانٛہہ کمرشل بنایس ریزیڈنشل چاہے کانٛہہ ریزیڈنشل بنایس تُہۍ وٕچھِو جناب کُنوُہ شیٚتھ ستٕچ پراپرٹی أنۍ مےٚ یُس زن سیل آوُٹ چھُ کرُن برابر چھِ نالبد پورہ صفا کدل مین روڈس پٮ۪ٹھ یہِ بیک سایڈ تُہۍ ہیٚکِو وٕچھِتھ أسۍ آیہِ اتھ بیکس جناب اگرے ڈِسمینٹل کرٮ۪س جناب کمرشل تہِ ہیٚکہِ بٔنِتھ ریزیڈنشل تہِ ہیٚکہِ بٔنِتھ جناب بۄنہٕ نیرن یتھ دُکان زٕ ہیٚرِ نیرن یتھ کمرٕ زٕ تمہِ پتہٕ کمرٕ زٕ تمہِ پتہٕ ہیٚکہِ ہال یتھ سایز بٕتھِ 18x34 یُس زن اسہِ سیل آوُٹ چھُ کرُن مین روڈس پٮ۪ٹھ چھِ یہِ کمرشل ریزیڈنشل پراپرٹی جناب یتھ زن بٕتھی سایز 18x34 یُس زن اسہِ سیل آوُٹ چھُ کرُن سکریٖنس پٮ۪ٹھ آسہِ اسہِ ڈیریکٹ آنر سُنٛد نمبر دِتھ تُہۍ کٔرِو آنرس سۭتۍ کتھ اسہِ سۭتۍ کٔرِو نہٕ تُہۍ ٹوٹل تہِ کتھ یتھ زن لوکیشن چھےٚ ناو کہِ تۄہہِ چھو پاے جناب جینوَن ڈیٖل جینوَن مِلکیت جینوَن لینڈ چھُ یہِ برابر نالبن پورہ صفا کدل دِیو مےٚ اِجازت بیٚیہِ کُنہِ ڈیٖلہِ منٛز بیٚیہِ کُنہِ کھیلہِ منٛز اسلام علیکُم کُکو سٹایلس منٛز مگر